مےٚ وٕچھمٕتۍ تھدٮ۪ن تھدٮ۪ن بلڈنگن منٛز بِہِتھ، بجن بجن بلڈنگن منٛز بِہِتھ، آلو بستر وٕچھُم تِمن، لیکن آج پہلا لیڈر میں نے دیکھا ہے، یُس خضر دلن ہٕنٛز چارپاے پٮ۪ٹھ آرام ترٲوِتھ۔ دوٚپنس، یہ غلام کا حال ہے، تیرے آقا کا عالم کیا ہوگا؟ اللہ اللہ، فاروق اعظم ووٚتھُس، دوٚپنس، یہی تو میرے نبی کی تعلیم ہے۔ یِم یار گٔے شکایت کرنہِ حضرت فاطمہ عائشہ صدیقہ رضی اللہ عنہا۔ دوٚپُن، عائشہ، فاروق اعظم رضی اللہ عنہس ؤنۍ تو نوٚو لباسا تہِ کر زیبہِ تن زانٛہہ۔ اسہِ چھِ مُلکہٕ کٮ۪ن باقین مُلکن پٮ۪ٹھ یِوان وزیٖر، تِم چھِ اسہِ ونان، یہِ کُس امیر المومنین چھُ؟ فاروق اعظم آو اننہٕ تہٕ بُلاونہٕ۔ اُمت چھِ ماجہِ ییٚلہِ بُلوو، دوٚپنس، اے امیر المومنین، نۄم ہا دپان أمِس دٔپۍ تو نوٚو لباسا لاگ، رٹ مالِ غنیمتا چھُ ووتمُت، نیوٗ یوٗتاہ مال ژےٚ گژھی نیرنہِ۔ نہ سوٗنٕے پلو۔ فاروق اعظمس ووٚتھ چشمانہِ مبارکو کِنۍ اوٚش۔ حضرت عائشہ ؤژھٕس، دوٚپنس، امیر المومنین، میانہِ کتھِ سۭتۍ ووتیا تکلیف؟ دوٚپنس، نہ نہ، اے اُمتٕچ موج۔ دوٚپنس، تیٚلہِ کیازِ لوٚگُکھ ودنہِ؟ دوٚپنس، مےٚ پیوٚو یاد محمد رسول اللہ۔ مےٚ پیوٚو یاد کائناتُک پیغمبر علیہ السلام۔ اکہِ دۄہ اوس تاجدار علیہ الصلوۃ والسلام خضر دلن ہٕنٛز چارپاے پٮ۪ٹھ آرام ترٲوِتھ۔ صحابہ یہِ ٲسۍ أنٛدۍ أنٛدۍ نبی پاک علیہ السلامس۔ ییٚلہِ بیدار گوٚو چون تہٕ میون پیغمبر علیہ السلام، أمِس آسہٕ شانَے مبارکن لہہ ترِمژ، نشان تٔرمٕتۍ امہِ خضر دلن ہٕنٛز چارپٲے ہٕنٛز۔ دپان صحابین ییٚلہِ نظر پیٚیہِ، یِمو لوگ ودُن، یِمو دوٚپ تاجدار علیہ السلامس، ٹاٹھہِ نبی، صُبحس ودہوے، گاشن ودہوے، عیال حض کرہوے قربان۔ اے میانیو یارو، کیٛاہ دلیل؟ دوٚپُس، أسۍ حض دِموے نوٚو بستر بنٲوِتھ، نٔو چارپٲے بنٲوِتھ، تۄہہِ حض چھِو نشان تٔرمٕتۍ اتھ شانَے مبارکس یا رسول اللہ۔ تاجدارن فرمونکھ، میانیو یارو، مےٚ کیٛاہ کرُن یتھ دُنیاہس؟ میانہِ خٲطرٕ چھُ یہِ دُنیا أکِس تٔمِس سوار سٕنٛدۍ پٲٹھۍ، یُس گرِ نیران اللہ اللہ گُرِس پٮ۪ٹھ سوار گژھان، ییٚلہِ سفر شروٗع کرنہِ گژھان، یا چھُ وتہِ تھکان، پتہٕ چھُ کینٛژس ٹایمس میلان أمِس تھکھ کُنہِ جایہِ، یہِ چھُ دپان، بہٕ کڑٕ ہا تھکھا، یہِ چھُ اتٮ۪تھ دۄن دۄہن بیٚہوان، ترٛٮ۪ن دۄہن بیٚہوان، یا پٔہرس بیٚہوان، گھنٹس بیٚہوان، پتہٕ چھُ بیٚیہِ اتھ گُرِس سوار گژھان تہٕ پتہٕ چھُ پنُن سفر کران شروٗع۔ دوٚپُن، یہِ چھُ یہِ جاے تہِ أتی ترٛاوان، یہِ کُل تہِ أتی ترٛاوان، یہِ سایہِ تہِ أتی ترٛاوان۔ حضورو فرمو، اسی طریقے سے یہ دنیا میرے لیے ہے، میں نے دنیا کو کبھی گلے نہیں لگایا، میں نے دنیا سے کبھی محبت نہیں کی ہے، میں نے دنیا کو کبھی ترجیح دی ہی نہیں ہے۔ کیازِ تاجدار علیہ السلام سۭتۍ چھِ اَکہِ دۄہ پنٕنۍ صحابہ پکان، یُتھُے پکان پکان گٔے أکِس جایہِ وٲتۍ جناب محمد رسول اللہ۔ اتہِ وٕچھُکھ ژھاوٕلۍ پوٗت اکھ، یِہوٚے وٕچھ پنٕنۍ مٲلکن یِمو ترٛوومُت گنٛدٕ ڈیرس پٮ۪ٹھ، یہِ اوس موٗدمُت یہِ ژھاوٕلۍ پوٗت، أمِس اوس مُشُک ووٚتھمُت، بدبوے ؤژھمٕژ أمِس ژھاوٕلۍ پوٗتِس۔ ییٚلہِ اپٲرۍ گُزر گوٚو جناب نبی تاجدارس، بیٚیہِ گوٚو یِمن صحابن گُزر۔ ییٚلہِ یتھ مقامس پٮ۪ٹھ وٲتۍ صحابہ رضوان اللہ تعالیٰ علیہم اجمعین، یِمو تُلۍ پنٕنۍ دستِ مبارک تہٕ تھٲیِکھ پننٮ۪ن دہانن۔ کمو؟ صحابہ صٲبو ییٚلہِ دہانن تھٲیِکھ، حضوٗرو ترٛٲو نظر۔ دوٚپنکھ، یارو میانیو، تۄہہِ منٛز کریا کانٛہہ پسند یہِ ژھاوٕلۍ پوٗت أکِس درہمس منٛز مٔلۍ ہیوٚن؟ ییٚمِس بدبوے ؤژھمٕژ، یُس موٗدمُت۔ نبی تاجدار علیہ الصلوۃ والسلامن ییٚلہِ یہِ بیان کوٚر، صحابو کوٚر عرض، ٹاٹھہِ نبی، زُو حض وندوے نہ حض، یہِ حض موٗدمُت، أمِس حض مُشُک ووٚتھمُت، اگر مُفتٕے تہِ میلہِ، أسۍ کتہِ حض لگہِ یا رسول اللہ؟ أسۍ کیٛاہ حض کرہوس یا رسول اللہ، یہِ ناپاک چھُ۔ تاجدارن فرمونکھ، قسم ہا چھُ پروردگار عالمین سُنٛد، ییٚمہِ سٕنٛدِس دستِ قدرتس منٛز میون جانِ عزیز۔ اہن حض، ٹاٹھہِ نبی علیہ السلام، دوٚپنکھ، یِتھ پٲٹھۍ تۄہہِ ناپسند یہِ ژھاوٕلۍ پوٗت کوٚروُن، امہِ کھۄتہٕ زیادٕ ناپسند چھُ پروردگار یتھ دُنیاہس کران۔ امہِ کھۄتہٕ زیادٕ ناپسند چھُ پروردگار۔ دنیا سے کبھی محبت نہیں کرنا، اگر کرنی ہے تو آخرت کے گھر سے کرو۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، یہِ چھُنہٕ حض امیر المومنین؟ أمِس چھِنہٕ حض تاجدار علیہ السلامن جنتٕچ کیٛاہ دِژمٕژ؟ سرٹیفکیٹ، بشارت پانہٕ دِژمٕژ محمد رسول۔ حضورو فرموو، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہے، سُہ آسہِ ہا سیدنا فاروق۔ وۄنۍ کوٗتاہ بوٚڑ مقام۔ دپان یپٲرۍ فاروق اعظم اوس پکان، تپٲرۍ اوس نہٕ شیطان پکنٕے، سُہ اوس پنٕنۍ وتھٕے ڈالان، یوٗت اوس دبدبہٕ کٔمۍ سُنٛد۔ یِہوٚے چھُ خلافتس پٮ۪ٹھ بِہِتھ، مگر یہِ چھُ دۄہس کران کیٛاہ؟ خلافت۔ شام ییٚلہِ واتان، یہِ چھُ پننِس رویس تھاوان پردٕ۔ کیٛاہ چھُ تھاوان؟ چھا أزیُک ہیوٗ مولوی صٲب؟ پتہٕ گوٚبِس کٲنٛسہِ سۭتۍ کیٛاہ؟ سلام تہِ کرٕنۍ۔ یہ ہم جیسے نہیں تھے، یہ صحابہ تھے، یہ رسول اللہ صلی اللہ علیہ وسلم کے دیوانے تھے، یہ پروانے تھے۔ ییٚلہِ نبی پاکن ہُنٛد دیوان چھُنہ کانٛہہ بنان، اس میں عاجزی آتی ہے۔ تٔمِس منٛز چھُ کیٛاہ یِوان؟ تٔمِس منٛز چھَنہٕ انا پرستی آسان کینٛہہ، تٔمِس منٛز چھِ آسان عٲجزی، انکسٲری، ندامت، اور وہ کلام بھی بہت سنجیدگی سے کرتے ہیں۔ ان کے کلاموں میں مٹھاس ہوتی ہے۔ پتہٕ چھُ تِہُنٛد کلام گژھان خۄش بوزُن۔ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یہِ چھُ دۄہس کران کیٛاہ؟ خلافت۔ شام ییٚلہِ واتان، پننِس رویس کیٛاہ تھاوان؟ پردٕ۔ پتہٕ کیٛاہ کران؟ مدیٖنہٕ چٮ۪ن گٔلین منٛز دِوان وٲنۍ، پھیران مدیٖنہٕ چٮ۪ن گٔلین۔ امیر المومنین، کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ چھُسن وٕچھان، کانٛہہ ما آسہِ بۄچھِ ہوٚت، کٲنٛسہِ ما آسہِ نہٕ وۄتھرُن، کٲنٛسہِ ما آسہِ نہٕ کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ ضروٗریات کرٮ۪س پوٗرٕ سیدنا فاروق۔ اکہِ دۄہ چھُ پکان، پنُن غلام چھُ سۭتۍ۔ پکان پکان ییٚلہِ گٔے، اتہِ گٔے بچن ہٕنٛز ودنٕچ آواز۔ یہِ چھُ سُہ امیر المومنین یُس نصف دُنیاہس اوس کران حکوٗمت۔ کۭتِس؟ نصف دُنیاہس۔ فرماوان، پتہٕ ییٚلہِ درٛاے تہٕ مدیٖنہٕ چٮ۪ن گٔلین منٛز چھِ پکان، أکِس جایہِ گٔے ودنٕچ کیٛاہ؟ آواز گٔے گوشے مبارکن فاروق اعظمس، پننِس غلامس دوٚپُن، یپٲرۍ چھُ کیٛاہ تام چلان۔ ییٚلہِ اپٲرۍ گٔے، نزدیٖک وٲتۍ، اتہِ وٕچھِن خاتوٗن اکھ پننٮ۪ن بچن کیٛاہ دِوان؟ تھپھ تھپھ۔ گوٚبرو شۄنٛگِو، مگر یِمن نہٕ کیٛاہ یِوان؟ آرامٕے یِوان، نیٚنٛدرے یِوان۔ فاروق اعظم ووٚتھُس، اے خاتوٗن، کیٛازِ چھَکھ پنٕنۍ بچہٕ ودناوان؟ مگر أمِس اوس رویس کیٛاہ تھٲوِتھ؟ پردٕ تھٲوِتھ، پرزاوُن ما؟ أمۍ ما پرزنوو امیر المومنین۔ دوٚپنَس، ودناوان ودان چھِ یِم اَمہِ موٗجوٗب، اے جوانا، شک ژا، از گٔے یِمن زٕ دۄہ فاقے۔ مگر بہٕ چھَس یِمن دَپان، وٕنہِ گژھِوٕ تیار۔ دوٚپُس، ژٕ کیٛازِ نہٕ دِوان؟ فاروق اعظمس ووٚن ییٚمۍ خاتوٗن، دوٚپنَس، دِمہٕ ہاکھ تیٚلہِ، ییٚلہِ یَتھ منٛز کینٛہہ آسہِ۔ تیٚلہِ کیٛاہ چھَکھ پاک دِوان، کیٛاہ چھَکھ رَگناوان، کیٛاہ چھَکھ تیار کران؟ فاروق اعظمن تُل ٹھانٛڈ تھوٚد اَتھ ہانٛڈی، اَتہِ وٕچھِن یہِ موج کَنٮ۪ن پاک دِوان۔ کَنٮ۪ن کَنٮ۪ن گرٛٮ۪کناوان۔ کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ حض چھَس یِمَن تسلی دِوان۔ گوٚبرو شۄنٛگِو، وٕنہِ ہا گژھِوٕ تیار، وٕنہِ ہا گژھِوٕ تیار، وٕنہِ ہا گژھِوٕ تیار۔ کَتہِ گٔے سانٮ۪ن امیٖرن سٲنۍ فِکر؟ خاتوٗن ؤژھ۔ کَتہِ گٔے سٲنِس فاروق اعظمس سٲنۍ فِکر؟ کاش میون نبی علیہ السلام وٕنکٮ۪ن بحیات دُنیاہَس منٛز آسہِ، اَسہِ غریٖبن ما لگہِ ہا فاقہٕ؟ کیٛازِ سُہ نبی اوس بۄچھِ ہتٮ۪ن کھیاوناوان تہٕ چاوناوان، تتہِ اوس نہٕ کانٛہہ سٲیِل خٲلی نیران۔ پگاہ گژھٕ بہٕ فاروق اعظمس نبی پاکس برونٛٹھ کنہِ کھڑا، گریبانس کرس تھپھ، دپس، ٹاٹھۍ نبی علیہ السلام، یِم ژےٚ پتھ کُن حکمران ترٲوتھکھ، یِم نہ حض ٲسی نہٕ اَسہِ غریٖبن واتان کینٛہہ۔ یِم نہ حض ٲسی نہٕ اَسہِ غریٖبن کُن سنان کینٛہہ۔ فاروق اعظمن ییٚلہِ یہِ کتھ بوٗز، أمِس ژٔج پایو تلہٕ کنہِ میٚژٕے نیٖرِتھ۔ یہِ دورِیو دوان دوان بیت المال۔ یہِ چھُ اورٕ جَو اَنان، اوٹ اَنان، باقٕے معاملات کیٛاہ اوس تَمہِ ساتہٕ ایویلیبل، یہِ چھُ پانے پکناوان۔ أمِس اوس پنُن غلام سۭتۍ اسلم۔ دوٚپنس، حضرت، بہٕ حض تُلہٕ، ژٕے امیر المومنین چھُکھ۔ دوٚپنس، ژےٚ بوٗزُتھ نا، خاتوٗن گٔے فاروق اعظمس دعوا گیٖر۔ ژےٚ بوٗزُتھ نا فاطمہٕ گٔے فاروقیس منٛز سوال کرنہِ۔ دوٚپُن، بہٕ گژھٕ تاجدارس برونٛٹھ کنہِ کھڑا۔ بہٕ دَپس، یہِ حض اوسُے فاروق اعظم، أمۍ نہ حض تھٲوٕے نہٕ اَسہِ غریٖبن کُن نظر۔ فاروق اعظم چھُ پانے تُلان، پانے ووت أمِس خاتوٗن نِش۔ یُتھُے أمِس نزدیٖک ووت، قریٖب ووت، أمۍ ترٛوو یہِ جَو أمِس برونٛٹھ کنہِ، گِنٛدنہٕ جِنس ترٛووُن، نقد ترٛووُن۔ دوٚپنس، یِمن بچن دِ کھٮ۪ن چٮ۪ن، یہِ کوٚرُن تیار۔ فرماوان منٛزٕ اوس یہِ دان، یہِ اوٚک ژور ژھٮ۪تہٕ گژھان۔ فاروق اعظم اوسُس دپان، "اے خاتوٗن، ژٕ مہٕ دِس پھۄکھ، ولہٕ بہٕ دِمس پانے، ولہٕ بہٕ دِمس پانے۔" فاروق اعظم چھُ پانے دانس پھۄکھ تہِ دِوان، وقتُک امیر المومنین، ییٚمِس رسول خداین جنتٕچ بشارت دِژ، ییٚمِس تاجدار علیہ السلامن فرمو، مےٚ پتہٕ اگر کانٛہہ نبی آسہِ ہا، سُہ آسہِ ہا سیدنا فاروق اعظم۔ یہِ چھُ خاتوٗنہِ ونان، ولہٕ بہٕ دِمس پانے پھۄکھ۔ دوٚپُن، اے امیر المومنین، یہِ تعلیٖم کتہِ میٖجی؟ دوٚپُن، یہِ میٖجِم در دربارِ جناب محمد رسول اللہ۔ مےٚ وُچھ نبی علیہ السلام غریٖبن، یتیٖمن، مسکیٖنن، محتاجن سۭتۍ اَمی آیہِ رُت سلوٗک کران، اَمی آیہِ رُت سلوٗک کران۔ اے میانیو جوانو، فاروق اعظم رضی اللہ عنہ چھُ پانے اتھ اوٚک ژٲرِس، اتھ دانس پانے پھۄکھ دِوان۔ یام یہِ غذا تیار گوٚو، فرماوان یِمو بچو لوگ یہِ غذا کھیوٚن۔ أمِس اوس غلام، دوٚپُن، حضرت وۄتھ نیرو۔ دوٚپنس، نہ نہ، ابھی نہیں۔ فرماوان یُتھُے یِمو بچو کھٮ۪ن چٮ۪ن کھیوٚو، اَمہِ پتہٕ گوٚو فاروق اعظم أمِس خاتوٗنہِ، دَپان، اے خاتوٗن، امیر المومنینس دِ معٲفی، تٔمِس چھے واریاہ ذمہٕ دٲری، آسٮ۪س نہٕ خیال پیوٚمُت۔ آسٮ۪س نہٕ خیال پیوٚمُت۔ یہِ ؤژھٕس واپس، دوٚپُس، بہٕ کیٛاہ معٲفی دِمس؟ اگر نہٕ ژٕ دِیاکھ تہٕ میانٮ۪ن بچن لگہِ ہا فاقہٕ۔ فاروق اعظم چھُ یورٕ ونان، لیکن یُس أمِس غلام اوس سۭتۍ، أمِس آو جانہِ منس پٮ۪ٹھ، أمۍ ووٚتھُس واپس، دوٚپُن، اے خاتوٗن، ییٚمِس متعلق ژٕ ونان چھکھ، بہٕ دِمے نہٕ معٲفی، سُہ فاروق اعظم گوٚو یِہوٚے، سُہ امیر المومنین گوٚو یِہوٚے۔ فاروق اعظمن تُل پننِس رویس پردٕ تھوٚد، خاتوٗنہِ پیٚیہِ نظر، گُلۍ زٕ گٔنٛڈنس، دوٚپنس، اے امیر المومنین، بچہِ میٲنۍ ژےٚ پٮ۪ٹھ قربان، میون عیال ژےٚ پٮ۪ٹھ قربان، مےٚ حض دیٖزِ معٲفی، مےٚ نہ حض پرزنووُکھ، مگر مےٚ حض دیٖزِ معٲفی۔ دوٚپنس، نہ نہ، ژٕے وَن، یُتھ نہٕ پگاہ قیامت کہِ دۄہ تاجدارس برونٛٹھ کنہِ میٲنۍ شکایت کرکھ، بہٕ کُس روے ہٮ۪تھ گژھٕ جناب نبی پاکس برونٛٹھ کُن۔ اے جوانو، جنتٕچ بشارت نِتھ تہِ چھُ فاروق اعظم رضی اللہ عنہ عاجزی تہٕ انکسٲری کران۔ ہاں، دپان، بہٕ کُس روے ہٮ۪تھ گژھٕ تیٚلہِ پگاہ در دربارِ جناب محمد رسول اللہ، ییٚمِس چٲنۍ تہٕ میٲنۍ بٔڑۍ کلہٕ پیٚٹھۍ گۄناہ آسن۔ پگاہ ییٚلہِ قیامت کہِ دۄہ قبرِ منٛز دپہِ پروردگار، ما كنت تقول في حق هذا الرجل، تلا مےٚ وَن ییٚمِس شخصس متعلق کیٛاہ اوسُکھ ونان؟ اگر نمو چشمو پرزنومُت آسہِ محمد رسول اللہ، میانہِ جوانا، أسۍ ونو یکدم، یہِ حض چھُ سون تاجدار جناب محمد رسول اللہ۔ یُس نہٕ تتہِ تہِ پرزنایہِ، میانہِ جوانا، تٔمِس ہیوٗ بدنصیٖبٕے چھُنہٕ کانٛہہ۔ اس لیے دُنیاہس منٛز بڑاو تعلق جناب محمد، حضورن سۭتۍ کر محبت۔ یوٗت تاجدارس سۭتۍ محبت کرکھ، تیوٗت گژھکھ خدایس قریب تہٕ نزدیٖک۔ یوٗت ژٕ حضورس نِش دوٗرکھ، تیوٗت دوٗرکھ ژٕ ذاتِ پاکہِ حضرت۔ اللہ تعالیٰ فرموو، "من یطع الرسول فقد اطاع اللہ۔" تُہۍ کٔرِو اطاعت میٲنِس رسول سٕنٛز، خداے سٕنٛز اطاعت گٔے سۄے۔ تُہۍ کٔرِو اطاعت کٔمۍ سٕنٛز؟ نبی پاکن ہٕنٛز۔ "من یطع الرسول"، تُہۍ کٔرِو حضوٗرن ہٕنٛز اطاعت، میٲنۍ اطاعت گٔے سۄے۔ رۄب دَپان، میٲنۍ اطاعت گٔے سۄے۔ ییٚلہِ تُہۍ میٲنِس تاجدار سٕنٛز اطاعت کٔرِو۔ توے ییٚمہِ ساتہٕ صلح حدیبیہ گژھان چھُ، عثمان غنی چھُ یِوان قٲصد بٔنِتھ مکس منٛز سوزان أمِس جناب محمد، اے عثمان، نیر گژھ، ژےٚ چھے اتہِ رشتہٕ دٲری ہنا ژوٚرُے پہن، ژےٚ چھِ یِم تھوڑا زیادَے پہن کران کیٛاہ؟ ریسپیکٹ رژھ کھنٛڈ، ژٕے گژھ۔ فرماوان عثمان غنی ذی النورین رضی اللہ عنہ ییٚلہِ اوٚت وٲتۍ، أمِس ووٚن یِمو، دوٚپُس، ییٚمہِ ؤری نہٕ کینٛہہ، نَیہِ ؤری۔ ییٚمہِ ؤری دِمو نہٕ چٲنِس نبی پاک علیہ السلامس کیٛاہ کرنہٕ؟ زیارت کرنہٕ، طواف کرنہٕ، باقٕے چیٖز کرنہٕ، تٔمِس دِمو نَیہِ ؤری۔ البتہ ژٕ آکھ وۄنۍ، گژھ کعبہٕ چھُے ہُہ کیٛاہ، نیر گژھ، گژھ طواف۔ کعبہٕ چھُے، گژھ کر طواف، ژٕ آکھ وۄنۍ۔ حجر اسود چھُے، گژھ دِس بوس۔ مقام ابراہیم چھُے، گژھ پر نمازِ زٕ رکعت۔ عثمان غنی کیٛاہ گژھِ ہا کرُن؟ گژھِ نہٕ حض کرُن؟ یہِ گژھِ دَپُن، فی الحال میلیو مےٚ کیٛاہ؟ موقعہٕ۔ فی الحال ژھٕن بہٕ طواف کٔرِتھ۔ فی الحال کر بہٕ کعبس بوسہٕ۔ فی الحال کر بہٕ حجر اسودس بوسہٕ۔ مگر میانہِ یارٕ، أمِس منٛز اوس محبت بسیومُت جناب محمد۔ أمۍ دوٚپ یِمن عربہٕ کٮ۪ن روزن والٮ۪ن، دوٚپنکھ، وہ طواف طواف ہی نہیں ہے جس طواف میں میرا نبی شامل نہ ہو۔ دوٚپنَس، بہٕ ہٮ۪کہٕ کٔرِتھ، لیکن میون نبی علیہ السلام چھُنہٕ مےٚ سۭتۍ وٕنکٮ۪ن طوافس منٛز شٲمِل کینٛہہ۔ جب میرا نبی کرے گا، تبھی عثمان غنی بھی کرے گا۔ اے عثمان، ژےٚ تے موقعہٕ میلے۔ دوٚپُن، موقع تو مل گیا تھا، لیکن میرا نبی صلح حدیبیہ پہ میرا انتظار کر رہا ہے۔ اللہ اللہ، اتہِ گٔے کرٛیک، دوٚپُکھ، عثمان غنی آو واتناونہٕ بدرجے۔ نبی پاک علیہ السلامن کوٚر ہُتہِ اعلان صلح حدیبیہ پٮ۪ٹھ۔ دوٚپنکھ، میانو یارو، اگر یہِ خبر پوٚز ٲس، تُہۍ دیٖوا مےٚ ساتھ؟ نبی پاکن فرمو امہِ ساتہٕ، فرماوان یِم ؤتھِس یار، دوٚپُس، ٹاٹھہِ نبی، زُو گٔژھِن قربان، جان گٔژھِن قربان، مال گٔژھِن قربان، بچہِ گٔژھِن قربان، مگر چون ساتھ تراوو نہٕ کینٛہہ۔ اللہ اللہ، یِم آیہِ سٲری تہٕ بیعت کٔرٕکھ جناب محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ تہٕ کائناتٕکۍ نبی پاکن تُل بیٛاکھ دستہِ مبارک، دوٚپنکھ، یہِ گٔے تُہنٛز بیعت۔ یہِ بیٛاکھ دستہِ مبارک تُلُن، دوٚپُن، یہِ گٔے میٲنِس عثمان سٕنٛز بیعت۔ دِژنکھ خبر، دوٚپنس، جس عثمان کے بارے میں آپ نے خبر سنی ہے، وہ خبر جھوٹی ہے، میرا عثمان زندہ ہے۔ یہِ چھُ ہورٕ تہِ محبتٕے، یورٕ تہِ محبتٕے۔ اویس قرنی رضی اللہ تعالیٰ عنہ چھُ محبت جناب محمد رسول اللہ سۭتۍ۔ اے میانیو جوانو، نبی تاجدار چھُ پنُن جامہ مبارک تُلان، یہِ تُلان تہٕ دِوان علی المرتضیٰ سۭتۍ، فاروق اعظم رضی اللہ عنہ سۭتۍ۔ دوٚپُکھ، اے میانہِ نبی، اتھ کیٛاہ کرُن؟ دوٚپُن، کرنس منٛز چھُ میون یار۔ کرنس منٛز چھُ میون یار۔ اہن محبوبہ، کرُن کیٛاہ چھُ؟ دوٚپُن، یہِ جُبے مبارک تُلِو، یہِ دیٖزیو تٔمِس، تٔمِس دٔپۍزیو نبی تاجدارن ووٚننے میانہِ اُمت باپتھ کرُن دعا۔ یِم ؤتھِس واپس، ٹاٹھہِ نبی، کرنا چھُ یوٗت بوٚڑ شہر، اسہِ ؤنۍتو أسۍ کِتھ پٲٹھۍ پرزناوون اویس قرنی؟ دوٚپنکھ، تٔمِس آسِوٕ منٛزٕ اتھس داغ، تٔمِس آسِوٕ منٛزٕ اتھس داغ۔ اے میانیو یارو، میانیو جوانو، نہ اوس اویس قرنین بظٲہِر وُچھمُت رسول تاجدار، نہ اوس وُچھمُت یِمو، نہ اوس تاجدارن وُچھمُت بظٲہِر اویس قرنی رضی اللہ تعالیٰ عنہ۔ یُتھُے یِم اوٚت وٲتۍ، یِم ؤتھِس واپس، أسۍ حض سوٗزی جناب رسول تاجدار۔ عثمان غنی، فاروق اعظم رضی اللہ عنہ، علی المرتضیٰ کرم اللہ وجہہ۔ اچھا، تُہۍ چھِو حض نبی تاجدارس سۭتۍ سۭتی؟ اہن حض۔ تُہۍ چھِو حض حضورن سۭتۍ سۭتی؟ اہن حض۔ خبر تٔمِس تاجدارس تِم بُمبہٕ کِتھ پٲٹھۍ آسہٕ، ابرہہِ مبارک، یِم کِتھ پٲٹھۍ آسہٕ؟ یِم آسہٕ تٔمِس رلٲوِتھ کِنہٕ یِم آسہٕ دوٗر دوٗر؟ کُس ونان؟ حضرت اویس قرنی۔ تاجدارس آسا یِم ابروی مبارک، یِم ٲسیا تٔمِس دوٗر دوٗر کِنہٕ یِم ٲسۍ تٔمِس نزدیٖک؟ یِم ؤتھِس واپس، حضرت کِتھ پٲٹھۍ ٲسِس؟ دوٚپنکھ، یُس دوٗرِ اوس وٕچھان، تٔمِس اوس دوٗر یِوان لبنہٕ، یُس نزدیٖک اوسُس وٕچھان، تٔمِس ٲسۍ یِوان رلٲوِتھ لبنہٕ۔ یہِ کُس ونان؟ حضرت اویس، ییٚمۍ نہٕ نبی تاجدار بظٲہِر چھُ وُچھمُتٕے۔ اما یہِ کُس چیٖز چھُ کرناوان؟ دپان، یہِ چھُ محبت، یہِ چھُ درود، یِم چھِ اذکار، یِم چھِ رسول تاجدار علیہ الصلوۃ والسلامن ہٕنٛدۍ وظٲیف۔ یُس ژےٚ حضورس قریب چھُے کران، نزدیٖک چھُے کران، یُس ژےٚ رسول تاجدار علیہ الصلوۃ والسلامن ہُنٛد محبت چھُے کرناوان۔ وقتی کیو میانیو جوانو، اسہِ تہِ پزِ نبی تاجدار علیہ الصلوۃ والسلامس سۭتۍ کیٛاہ کرُن؟ محبت کرُن۔ یِہوٚے محبت ہیٚچھنٲوۍ ذاتِ پاکہِ حضرت اللہ جل شانہ قرآن کریمن کوٚر بیان، هو الذي أنزل السكينة في قلوب المؤمنين۔ دوٚپُن، سُے چھُ سُہ خدا، ییٚمۍ مومنن ہٕنٛدٮ۪ن دِلن منٛز سکوٗن کوٚر نٲزِل۔ کیٛاہ کوٚرُن حض؟ أسۍ چھِنہٕ حض مومن؟ سکوٗن کٔمِس کٔمِس چھُ؟ سٲری بے سکوٗن چھِنہٕ حض؟ مگر مومن چھِ الحمدللہ، مگر سکوٗن نہٕ۔ اللہ تعالیٰ فرماوان، بٕے چھُس سُہ خۄدا یُس مومنن ہٕنٛدٮ۪ن دِلن منٛز چھُ کیٛاہ کران حض؟ سکوٗن۔ وۄنۍ چھُ سوال، یِم کم مومن چھِ یِمن منٛز یہِ سکوٗن چھُ؟ یِم کم مومن چھِ؟ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، لا يؤمن أحدكم حتى أكون أحب إليه۔ دوٚپنکھ، تۄہہِ منٛز نہٕ کٕہٕنۍ تہِ مومن۔ کٔمِس ووٚن؟ صحابن۔ تۄہہِ منٛز نہٕ کٕہٕنۍ تہِ مومن۔ کیٛازِ حض یا رسول اللہ؟ یوٚتام نہٕ یہِ نبی ٹوٹھ تھٲیِو۔ ٹوٹھ آسُن چھُ بدل اکھ چیٖز اکھ۔ زبٲنۍ وننہٕ سۭتۍ کیٛاہ گوٚو ٹوٹھ؟ لالٕچ قدر ڈُنگل زانے، پوٚش کیوہ زانے سوٚتھِ پیٚٹھۍ وتھ۔ شمہٕچ قدر پوٗنٛپُر زانے، مٔچھ کیوہ زانے پوٗنٛپرٕنۍ گتھ۔ علمدار ملک کشمیر رحمۃ اللہ علیہ فرماوان، دپان، یُس یہِ لال چھُنہ کھالان امہِ سمندر منٛز، امہِ لالٕچ چھِ تٔمسٕے پتہ۔ چاروٲیِس کیٛاہ ونکھ؟ بے زانس کیٛاہ ونکھ؟ بے عقلس کیٛاہ ونکھ؟ شمہٕچ قدر پوٗنٛپُر زانے۔ أمِس پوٗنٛپرسٕے چھِ پتہ بہٕ کیٛاہ چھُس تتھ شمہس کیٛاہ کران۔ مٔچھ کیوہ زانہِ پوٗنٛپرٕنۍ گتھ۔ مچھِ کیٛاہ پرٛژھکھ ژٕ، پوٗنٛپُر کیٛاہ چھُ شمہس کیٛاہ کران؟ گتھٕے یوت نہٕ کینٛہہ، پوٗنٛپُر چھُ پتہٕ ٲخرس پٮ۪ٹھ أتھۍ شمہس پٮ۪ٹھ پننُے پان زالان، چھُنا؟ شمعوں کو تو دکھ سے محبت ونتم کُہُنٛد چھُے اوٚش ترٛاوان۔ داری ژےٚ کیٛاہ گوٚے ودنس پٲرۍ لجیو پوٗنٛپُریو کٔرِتھ شمہس پان زولُت یارس پتہٕ برونٛٹھٕے رٔٹِتھ عشقنی دزنس پٲرۍ لجیو۔ شٲعر کران بیان پننہِ شٲعری اندر، دپان، أمِس شمہسٕے ون، یُس یہِ پنُن پان چھُ زالان، گالان، اما أمِس چھُ کُس تام یہِ پنُن پان گالراوان۔ اگر محبت چھُنہ گژھان، یہِ چھُ ہرِتھ پٮ۪وان۔ یہِ چھُ کتھ عشقس منٛز گژھان؟ یُس عشق اوس حضرت سیدنا بلال رضی اللہ تعالیٰ عنہ۔ تتہِ سیٚکہِ پٮ۪ٹھ آو حض ترٛاونہٕ۔ وننہٕ کیٛاہ آس؟ ژٕ ترٛاوُن محمد بن عبداللہ۔ دوٚپنکھ، زُوس گژھنم پارٕ پارٕ، مگر نبی سُنٛد دامان ترٛاون نہٕ کینٛہہ۔ صدیق اکبرن ٲسۍ واریاہ غلام ہیٚتمٕتۍ امہِ برونٛٹھ، ٲسِن نا؟ واریاہ غلام، یِم ٲسِن آزاد تہِ کٔرمٕتۍ۔ لیکن ییٚلہِ أمِس غلام سٕنٛز وٲرۍ وٲژ، نبی تاجدارن فرمونس، مےٚ تہِ تھٲیزِ اتھ خریدٲری منٛز شٲمِل۔ ییٚلہِ نہٕ أمۍ سٕنٛز وٲرۍ وٲژ ہٮ۪نٕچ، کٕننٕچ، اگر بلال حبشی 10 رۄپیہِ لوِ ہے، صدیق اکبرن دیُت 100۔ اگر 100 لوِ ہے، أمۍ دیُت 1000۔ اگر 1000 لوِ ہے، أمۍ دِتۍ 10,000۔ مگر غلام ہیوٚتُن مٔلۍ تھٔدِس قۭمتس۔ اے صدیق، یہِ چھُ سیاہ، یہِ چھُ کرٛہُن، ژےٚ کتھ لگی؟ مگر توے دپان سُہ چھُنہٕ وٕچھان قیلس تہٕ قالس، سُہ چھُے وٕچھان دِل کِس حالس۔ آے خدایس ٲس پتہ أہنٛدِس دِلس منٛز کٔمۍ سُنٛد محبت۔ خدایس چھِ پتہ یہِ کٔمِس پتہٕ چھُ دیوانہٕ گوٚمُت۔ ربس چھِ پتہ یہِ کٔمِس پتہٕ چھُ گوٚمُت فدا۔ نبی تاجدارن چھِ پتہ یہِ کٔمِس پتہٕ چھُ دیوانہٕ گوٚمُت۔ دپان، اے بلال، اے صدیق، ییٚلہِ ہا بلال مٔلۍ ہیٚنہِ گژھکھ، مےٚ تہِ ہا تھٲیزِ تٔتھۍ خریدٲری منٛز شٲمِل۔ بخدا چھُس بہٕ خۄش، چھُس نبی سُنٛد غلام۔ بخدا چھُس بہٕ خۄش، چھُس نبی سُنٛد غلام۔ مگر گوٚژھ مےٚ اورَے وَنُن حیات النبی، گوٚژھ مےٚ اورَے وَنُن حیات النبی، زوٗنہِ کاسان گرٛونُے حیات النبی۔ تَوَے ووٚن بیٚکۍ شٲعرن حامی صٲبن، دوٚپُن، نہ آسہِ آرام ییٚمِس بٮ۪مار، نہ آسہِ آرام ییٚمِس بٮ۪مار، سُہ روزِ یارس از انتظارس، سُہ روزِ یارس از انتظار۔ ژٕ تھاو کٲمِل یقیٖن محکم، ژٕ تھاو کٲمِل یقیٖن محکم، دوا سُہ دادٮ۪ن دِیہِ بٮ۪مارس، دوا سُہ دادٮ۪ن دِیہِ بٮ۪مارس۔ نہ آسہِ آرام ییٚمِس بٮ۪مارس، نہ آسہِ آرام۔ اے مریض نادان، مہ روز غمگیٖن، مریض نادان، مہ روز غمگیٖن، چھُ قدمِ نازن ہران شفاعت، چھُ قدمِ نازن ہران شفاعت۔ سُہ مُسکرٲوِتھ نظر ژےٚ ترٛاوی، سُہ مُسکرٲوِتھ نظر ژےٚ ترٛاوی، ہیاوُن ژےٚ نوٚو بہارس، یی ہیاوُن ژےٚ نوٚو بہارس۔ نہ آسہِ آگاہ گٔمٕژ زِندسٕے قبر مےٚ چھم نا، گٔمٕژ زِندسٕے قبر مےٚ چھم نا، صبر مےٚ ما چھُم خبر ژےٚ چھے نا، صبر مےٚ ما چھُم خبر ژےٚ چھے نا۔ غمو تہٕ دادیو ژٔٹِتھ بہٕ ترٛووُس، غمو تہٕ دادیو ژٔٹِتھ بہٕ زِندَے ہژامُت چھُسَے مزار، زِندَے ہژامُت چھُسَے مزار۔ نہ آسہِ آرام، نہ آسہِ آرام۔ آگاہ اسیرِ محبت چھُ چون حامی، اسیرِ محبت چھُ چون حامی، کثیرِ محوِ جمال چون، کثیرِ محوِ جمال چون، نصیب لطف و کرم ژٕ کٔرِزِ، نصیب لطف و کرم ژٕ کٔرِزِ، سگا ژٕ رٔٹِزٮ۪ن اندر شمارس، سگا ژٕ رٔٹِزٮ۪ن۔ وقتکیو جوانو، میانیو عزیزو، میانیو بزرگو، نبی پاک فرماوان پننٮ۪ن یارن، لا یؤمن احدکم حتی اکون احب الیہ۔ دوٚپنکھ، تۄہہِ منٛز نہٕ توٚتام کٕہٕنۍ تہِ مومن۔ کوٚتام حض یا رسول اللہ؟ دوٚپنکھ، یوٚتام نہٕ ٹوٹھ تھٲوُن جناب محمد۔ عاشق سُے گوٚو سۄن زن پرٛزلٮ۪س پننُے، مگر عشقُن دود یس وٲنِج سنے، سُے ادٕ واتی لا مکان یتھ واوٕ حالے۔ ژونگ کُس زالے، دل کنہِ زالوس علم تہٕ دے، مگر پرٛکتھ ترٛٲوِتھ سۄ کتھ پالے۔ کُل علم چھُے الف لام تہٕ میم۔ اس لیے صوت الاولیاء چھُ، یہِ چھُ محبتُک موضوع، واریاہ طویل موضوع۔ آیتس کُن آیس بہٕ وۄنۍ۔ اللہ تعالیٰ چھُ فرماوان، بہٕ چھُس سُہ خدا یُس مومنن ہٕنٛدٮ۪ن دِلن منٛز چھُ نٲزِل کران کیٛاہ؟ سکوٗن۔ وۄنۍ چھُ سوال، یہِ مومن کم چھِ؟ سوال چھُ اتہِ پٮ۪ٹھ گژھان وۄنۍ، اگر مومنن ہٕنٛدٮ۪ن دِلن منٛز چھُ سکوٗن نٲزِل کرن وول کُس؟ پروردگار۔ وۄنۍ چھُ سوال، یہِ مومن کم چھِ؟ تتہِ ٲسۍ مومن واریاہ پانس ونان۔ ومن الناس من یقول آمنا باللہ وبالیوم، لیکن اللہ تعالیٰ فرماوان، وما هم بمؤمنین، یِم چھِنہٕ مومنٕے۔ کیازِ چھِنہٕ مومن؟ فی قلوبہم مرض فزادہم اللہ مرضا۔ یِہنٛدٮ۪ن دِلن منٛز چھُ دود۔ یہِ دود کُس اوس یِمن؟ حسدُک دود، کیٖنُک دود، بغضُک دود، عداوتُک دود۔ یِم ٲسۍ تاجدار علیہ الصلوۃ والسلامس پانس سۭتۍ کمپیئر کران۔ یِم ٲسۍ تٔمِس امہِ آیہِ وٕچھان، تٔمِس تہِ زٕ أچھ، اسہِ تہِ زٕے أچھ، تٔمِس تہِ زٮ۪و، اسہِ تہِ زٮ۪و، العیاذ باللہ۔ مگر أڑۍ ٲسۍ ونان تِمو منٛز، دپان ٲسۍ، أمِس تہٕ اسہِ کیٛاہ چھِ فرق یِژٕے؟ أمِس نِش چھُ جبریٖل یِوان، اسہِ نِش چھُنہٕ یِونٕے، یِژٕے چھِ فرق۔ مگر صدیق اکبرس اوس نہٕ یہِ اعتقاد۔ نہ، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمن معراج کوٚر، کیٛاہ کوٚرُن؟ نیران نیران بوٗزِو، ییٚلہِ صدیق نبی پاکن معراج کوٚر، ابو جہل آو اورٕ، أمِس آو کمچس کیٛاہ؟ دَنٕے أتھۍ۔ دوٚپُن، کیٛازِ یِمن ٲس زٔمیٖنی سفرٕچ پتہ۔ یِمن ٲس زٔمیٖنی سفر، مطلب یِمن ٲس مکہٕ پٮ۪ٹھٕ مسجد اقصیٰ ہس تام کوٗتاہ ٹائم چھُ لگان یِنس گژھنس منٛز، یہِ اوس یِمن کیٛاہ؟ عیاں، یہِ ٲس یِمن پتہ۔ مگر ہُمہِ آسمٲنی سفرٕچ ٲس نہٕ یِمن پتہ کینٛہہ۔ یِمو کوٚر اعتراض کتھ گۄڈٕ؟ أتھۍ زٔمیٖنی سفرس۔ یِم آیہِ اورٕ، یِم زٕ مُسلمان بنیمٕتۍ ٲسۍ، یِمن نہ تھوڑا ڈُلہٕ کوٗٹٕے ایمان اوس۔ یِم زٕ پھیٖرۍ واپس، گٔے کتھ منٛز؟ بیٚیہِ کنوٲٹ ابو جہلس کُن۔ ابو جہلن دوٚپ، دوٚپُن، مےٚ زیوٗن زہریا۔ یہِ گوٚو یی ونان ونان وۄنۍ کٔمِس نِش؟ حضرت ابو بکر صدیقس نِش۔ ییٚلہِ أمِس نِش ووت، دوٚپنس، اے ابو بکر، ونے نا، مہ پک أمِس، العیاذ باللہ، العیاذ باللہ، مجنوٗنس پتہٕ پتہٕ۔ أمِس چھُے نہٕ خاخم بدن پنُن دٮ۪ماغ کٲم کران۔ دوٚپنکھ، ونان کیٛاہ چھُو تُہۍ؟ ونُن کیٛاہ چھُو تۄہہِ؟ یِم ؤتھِس واپس۔ دَپان، اَسہِ وَنے ژےٚ، یہِ چھُے کتھٕ کران اورٕ یورٕ۔ سُہ چھُے آز ونان، مےٚ کوٚرُے معراج، بہٕ گوٚسے مسجدِ حرام پٮ۪ٹھ مسجدِ اقصیٰ تام۔ وۄنۍ ٲس کتھا، سُہ چھُے دپان، رٲژ ہٕنٛدِس کم قلیل۔ یہِ چھا مانُن لایق؟ صدیق اکبر ووٚتھُکھ، دَپان، ونن وول کُس چھُ؟ صدیق اکبر ووٚتھ، دوٚپُن، دَپنکھ، ونن وول چھُے محمد رسول اللہ، محمد بن عبداللہ صلی اللہ علیہ۔ دَپنس، تٔمِس دٔپِو، صدیق اکبر چھُے ونان، تۄہہِ دوٚپوُ کم قلیل وقتس منٛز، اگر امہِ کھۄتہٕ تہِ کم وقت ونہِ ہے، صدیق اوس ماننہٕ خٲطرٕ تیار۔ اے صدیق، دلیل وجہ، دَپان، میں نے تب نبی پر ایمان لایا جب میرے نبی نے کہا خدا ہے۔ میں نے اپنے خدا کو نہیں دیکھا، نبی نے کہہ دیا، میں نے مان لیا۔ جب تب مانا، اب انکار کرنے کی گنجائش نہیں ہے۔ توے ووٚن امام احمد رضا خان فاضل بریلی علیہ رحمہ، دوٚپُن، اور کوئی جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ دوٚپُن، ساروی کھۄتہٕ بوٚڑ غٲب چھُ خدا۔ تاجدارن فرموو، ییٚلہِ بہٕ معراجس کھوٚتُس، ربن تُلۍ پنٕنۍ دستِ قدرت۔ کیٛاہ تُلِن؟ قرآن کرن بیان، ثم دنا فتدلى فكان قاب قوسين أو أدنى۔ دپان، یوٗت گوٚو قریب تاجدار، یوٗتاہ کمان تہٕ تیٖرس چھُ پانہٕ ؤنۍ فرق۔ تتہِ کیٛاہ فرق؟ مسلم کہِ حوالہٕ تاجدار فرماوان، دپان، ییٚلہِ بہٕ معراجس کھوٚتُس، خداین تُلۍ دستِ قدرت۔ کِتھ چھِس، کمہِ آیہِ چھِس، کمہِ رنگہٕ چھِس، واللہ اعلم۔ بہتر زانان ذاتِ پاکہِ حضرت ٹاٹھۍ نبی۔ اہن حض، دوٚپُن، یِم ترٲیِن شانَے مبارکن پٮ۪ٹھ میانٮ۪ن۔ اللہ، آقا ہوا کیا؟ دوٚپُن، جو کچھ زمینوں میں علم تھا، آسمانوں میں علم تھا، وہ سارا علم اللہ نے میرے سینے میں بھر دیا۔ الرحمن علم القرآن، رحمان نے اپنے حبیب کو قرآن سکھایا ہے۔ وعلمك ما لم تكن تعلم، میرے نبی، میں نے وہ علم دیا ہے جو آپ جانتے ہی نہیں۔ ییٚلہِ خدایی ونان، مےٚ ہیٚچھنو پنُن محبوب پانے قرآن، أمِس پرناون وول پانہٕ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ تِمو منافقینو ووٚن، دوٚپُکھ، أمِس تہٕ اَسہِ کیٛاہ فرق؟ أمِس نِش چھُ جبریٖل یِوان، اَسہِ نِش چھُنہٕ یِوانٕے، یِژٕے چھِ فرق۔ اللہ تعالیٰ فرماوان، وما هم بمؤمنين، میانہِ نبی، یِم نہ حض چھی نہٕ مومن کینٛہہ۔ توے کوٚر تاجدارن بیان، الایمان فی القلب۔ دوٚپُن، ایمان یُس چھُنا، یہِ چھُ کتھ منٛز آسان؟ حضور فرمو، الاسلام علانیۃ، اسلام چھُ ظٲہِر۔ کیٛاہ چھُ؟ چۄگہٕ لاگُن، دستار لاگُن، ریش تھاوُن، گۄڈو ہیوٚر یزار تھاوُن، یہِ چھُ ظٲہِری چیٖز۔ اتھ پٔتۍ کِنۍ کیٛاہ چھُ، یہِ ما چھُ کٲنٛسہِ پتہ؟ اتھ پٔتۍ کِنۍ چھِ، اہن حض، یتھ دستارس پٔتۍ کِنۍ کیٛاہ چھُ، یہِ ما چھو تۄہہِ پَیی؟ یتھ ریشس پٔتۍ کِنۍ کیٛاہ چھُ، یہِ ما چھِ پَے؟ یتھ چۄگس پٔتۍ کِنۍ کیٛاہ، یہ آپ کو نہیں پتا ہے۔ مگر رسول اللہ صلی اللہ علیہ وسلم فرمو، والایمان فی القلب، ایمان چھُ کتہِ؟ ایمان چھُ ظٲہِر، اسلام چھُ ظٲہِر، مگر ایمان چھُ کتہِ؟ ایمان چھُنہٕ ظٲہِر، ایمان کتہِ چھُ؟ دِلس منٛز۔ توے کوٚر پروردگار عالمینن بیان یِمن دۄن، میانہِ نبی، فی قلوبہم مرض، ییٚتٮ۪تھ یہِ ایمان آسُن گژھِ ہا، سۄ جایی چھِ گنٛدٕ۔ سۄ جاے چھِ ناپاک۔ کمہِ سۭتۍ؟ چانہِ حسدٕ سۭتۍ۔ کیازِ یُس یِمن چون کیٛاہ چھُ؟ یُس یِمن چون بغض چھُ دِلس منٛز، یُس یِمن چٲنۍ عداوت چھِ دِلس منٛز، یا رسول اللہ، توے چھِ یہِ جاے ناپاک۔ اتہِ چھُنہٕ ایمان، اتہِ چھُنہٕ ایمان کینٛہہ۔ حضورو فرمو امہِ پتہٕ اشارٕ۔ کیٛاہ فرمو؟ اشارٕ کیٛاہ فرمو؟ دوٚپُکھ، التقوی۔ اشارٕ کوٚرُکھ سیٖنے مُبارکس۔ کتھ کُن؟ دوٚپُکھ، التقوی ہاہنا، ہاہنا۔ تقوی چھُ کتہِ؟ سیٖنس منٛز۔ ایمان چھُ کتہِ؟ تقوی چھُ کتہِ؟ توے چھِ ونان، یہِ چھُ پکان سیٖنہٕ بے سیٖنے۔ یہِ چھُ پکان۔ علمدار فرماوان، یتھ واوٕ حالہِ تِلہٕ کنہِ زالوس، پرٛکتھ ترٲوِتھ سۄ کتھ پالے۔ کُل علم چھُ الف لام تہٕ میٖم۔ مےٚ دوٚپمَس، پیٖرٕ، یِمے حروفِ مقطعات چھِ، ژےٚ کتہِ توٚرُے فِکرِ سورُے علم چھُ أتھۍ منٛز؟ دوٚپُن، یِہوٚے تہِ چھُ علم۔ اتھ چھِ لگان بٲطِن۔ کیٛاہ لگان؟ وۄنۍ اگر بہٕ اتھ کُن گژھٕ، یہِ زیٹھِ، تیٚلہِ چھُ تۄہہِ گژھُن خضر علیہ السلامس کُن۔ ییٚمہِ ساتہٕ موسیٰ کلیم اللہ اوس پننِس قومس کیٛاہ پران؟ واز حض اوس پران۔ کُس؟ موسیٰ کلیم اللہ اوس پران پننِس قومس واز۔ أمِس گٔے پننہِ قومٕکۍ کینٛہہ نفر، گوٚو کھڑا اتٮ۪ن، موسیٰ، ژےٚ ہیوٗ تہِ چھا بوٚڑ کانٛہہ عٲلِم؟ أمۍ دوٚپنکھ، نہ۔ کیٛاہ دوٚپنکھ؟ دوٚپنکھ، نہ، مےٚ ہیوٗ بوٚڑ عٲلِم چھُنہٕ۔ خۄدایس گٔے نہٕ یہِ کتھ پسنٛد أمۍ سٕنٛز۔ نہ، دوٚپنس، موسیٰ، ژےٚ نے اوسُے یہِ وننُے، مےٚ چھُ چانہِ کھۄتہٕ بوٚڑ تہِ عٲلِم بنوومُت۔ ژےٚ اوسُے نہٕ یہِ ونُن کینٛہہ، مےٚ تھوٚد چھُنہٕ عٲلِم۔ ژےٚ اوسُے یِمن ونُن، کاش کہِ اگر ژےٚ یِمن ؤنِتھ، ساروی کھۄتہٕ تھوٚد چھُ ذاتِ پاکہِ حضرتِ۔ مگر ژےٚ ووٚنُتھ نہٕ یِمن یہِ تہِ کینٛہہ، وۄنۍ چھُ چانہِ کھۄتہٕ تہِ تھوٚد عٲلِم بنوومُت پروردگارن۔ دوٚپنس، رۄبا، وۄنۍ کرناوکھ نہٕ مےٚ تٔمۍ سٕنٛز کیٛاہ؟ دوٚپنس، گژھ، گژھ۔ سُہ سمکھی فلٲنی جایہِ، دِژنس نشاندہی کٔمۍ؟ پروردگارن۔ دوٚپنس، سُہ سمکھی فلٲنی جایہِ۔ گوٚو موسیٰ کلیم اللہ۔ اتٮ۪تھ سمکھیوس۔ گاڑِ ہنا تُجن سۭتۍ، یۄس أمۍ کھٮ۪نہٕ خٲطرٕ تُجے۔ أتھۍ جایہِ پٮ۪ٹھ گٔے یہِ زِندٕ۔ صُبحس کیُتھ ییٚلہِ یِم اتٮ۪تھ بیدار گٔے، یِم پٔکۍ برونٛٹھ کُن۔ أمِس گوٚو، أمِس یوشع بن نوٗنس مُشتٕے ونُن حضرت موسیٰ کلیم اللہس، فلٲنی جایہِ حض گٔے۔ ییٚلہِ یِم فلٲنی جایہِ وٲتۍ، موسیٰ ہن دوٚپنس، تلہ سا گاڈ کڑ نٮ۪بر، أسۍ کھٮ۪مہا بۄچھِ ہا لٔج۔ امہِ پتہٕ ییٚلہِ موسیٰ کلیم اللہن أمِس یہِ ووٚن، دوٚپنس، حضرت، افسوس، مےٚ گوٚو ژےٚ مُشتٕے ونُن، سۄ گاڈے گٔے فلٲنی جایہِ زِندٕ۔ دوٚپنس، کتٮ۪تھ؟ دوٚپنس، ییٚتٮ۪تھ اَسہِ آرام کوٚر۔ دوٚپنس، سۄے چھِ سٲنۍ جاے۔ واپس پھی۔ توٚتتھ وٲتۍ۔ اتہِ وُچھُکھ بُزرگا اکھ ردایہِ مبارکہ پٮ۪ٹھ کُن تھٲوِتھ۔ موسیٰ کلیم اللہ گوس قریب، دوٚپنس، حضرت، بہٕ حض چھُس آمُت چٲنِس دربارس منٛز کینٛژن دۄہن روزنہِ۔ یہِ ووٚتھُس واپس، دوٚپنس، موسیٰ، ژےٚ یی نہٕ تاب، چٲنۍ وتھ چھِ الگ، چون علم الگ، میون چھُ الگ۔ دوٚپنس، نہ حض، توتہِ دِ جاے رژھ، توتہِ پکناو۔ دوٚپنس، اسا یہِ بہٕ کرٕ، سوال کٔرزٮ۪م نہٕ۔ ؤتھۍ تہٕ درٛاے۔ وتہِ چھُ بُتھِ یِوان دٔریاو۔ اتہِ ییٚلہِ دٔریاو نایہِ وولا آو، یِم کھٔتۍ اتھ نایہِ۔ نایہِ وٲلۍ پرزنوو حضرت خضر علیہ الصلوۃ والسلام۔ یُتھُے پرزنوو، أمۍ کوٚر أمِس بڑٕ کیٛاہ؟ ریسپیکٹ، خٲطردٲری، باقٕے چیٖز۔ منٛزٕ ییٚلہِ بٔٹھِس نزدیٖک وٲتۍ تہٕ أمۍ کوٚر خضر علیہ السلام أتھۍ نایہِ زدٕ۔ موسیٰ ہس کھٔژ، کھسہِ نا؟ ییٚمۍ نہٕ کِراے تہِ رٔٹٕے، مہمان نوٲزی تہِ کٔرٕن، پتہٕ ژھٕنِن أہنٛزٕے ناو کیٛاہ کٔرِتھ؟ کھۄٹھ کٔرِتھ۔ دوٚپنس، یہِ کیٛاہ کوٚرُتھ؟ دوٚپنس، ژےٚ دَپے مےٚ ژٕ ہٮ۪کَکھ نہٕ تاب کٔرِتھ کینٛہہ، اس لیے چٲنۍ وَتھ چھِ الگ، میٲنۍ چھِ الگ۔ دوٚپنس، حضرت، وۄنۍ دِمہٕ اکھ موقعہٕ۔ پٔکۍ برونٛٹھ، باغس کُن چھِ پکان، اتہِ چھِ بچہِ گِنٛدان، خوٗبصوٗرت بچہ تُل خضر علیہ السلامن، یِہوٚے ژھُنُن مٲرِتھ۔ ہُتھ ٲس گُنجٲیِش، یتھ چھنہٕ قتلس کِہیٖنۍ۔ أمۍ دوٚپ، ہے، یہِ گوٚو اَتُر۔ ژےٚ کوٚرتھن یہِ نوٚو بچہٕ بِچار، یہِ زایہِ بچہٕ ژھُنتھن ژےٚ مٲرِتھ، أمِس ژھُنتھ قتل کٔرِتھ۔ دوٚپُن، موسیٰ، وَنیمَے، ژےٚ یی نہٕ تاب کینٛہہ، اس لیے چٲنۍ وَتھ الگ، میٲنۍ الگ۔ ہر کُنہِ ظٲہِرس چھُ بٲطِن سۭتۍ، بٲطِنس چھُ ظٲہِر سۭتۍ۔ مگر ییٚتہِ چھُ افسوس وٕنکٮ۪ن، ظٲہِرسٕے یوت تھپھ کٔرِتھ، بٲطِن چھُ گوٚمُت مُشتٕے۔ اے وقتہٕ کیو جوانو، موسیٰ کلیم اللہ چھُ برونٛٹھ پکان، پکان پکان وٲتۍ أکِس گامس منٛز۔ اتہِ دِژٕکھ نہٕ یِمو گام والیو جاے۔ اورٕ ییٚلہِ نٮ۪بر درٛاے، اتہِ وُچھُن أتھۍ گامس منٛز اکھ دۄسا دیوارا تیار ؤسۍ پٮ۪نس۔ موسیٰ کلیم اللہ، یہِ خضر علیہ السلام آو، أمۍ ژھٕنۍ یِہوٚے دۄس کٔرِتھ کیٛاہ؟ سیوٚد۔ أمِس ووٚتھ موسیٰ کلیم اللہ، دوٚپنس، وۄنۍ ییٚلہِ سیوٚدُے ٲسٕے کرٕنۍ، یِمن ہیٚزِ ہا پونٛسہٕ۔ اسے پونٛسہٕ لگہٕ ہن کیٛاہ ضروٗرت، أسے سفرس منٛز چھِ۔ دوٚپنس، موسیٰ، وۄنۍ گٔے زیادتی۔ ییٚمہِ برونٛٹھ ہٮ۪کَکھ نہٕ ژٕ مےٚ سۭتۍ پٔکِتھ۔ دوٚپنَس، ٹھیٖک حض۔ دوٚپنَس، گۄڈٕ بوز ہُمَن ترٛٮ۪ن کَتھَن۔ دوٚپنَس، یَتھ نایہِ مےٚ زَدٕ کوٚر، تِم ٲسۍ 10 بارٕنۍ۔ کٔژ؟ پانٛژھ ٲسۍ تَتھ منٛز اَپاہِج، پانٛژَن اوس أتھۍ پٮ۪ٹھ کار چَلان۔ اَتھ اوس بٕتھِ ظٲلِم بادشاہ، سُہ ییٚمہِ سٕے ناو نوٚو اوس وٕچھان، سُہ اوس تٔمۍ سٕے نِوان ناو۔ یِمن اوس بِچار کار أتھۍ پٮ۪ٹھ، یِمن اوس عیال پلان أتھۍ پٮ۪ٹھ۔ مےٚ دوٚپ، فی الحال یہِ ناو کرِ یہِ ٹھیٖک، ہُمِس نِش بچہِ، ییٚمِس بچہِ روزگار۔ دوٚپنس، حضرت، گوٚو اکھ۔ دوٚپنس، دوٚیِم، دوٚپنس، یُس بچہِ مےٚ قتل کوٚر، یِمن اوس مول موج واریاہ نیک، صالح، متقی، لیکن یہِ بچہِ منٛدچھایہِ ہا تِمن ہُنٛد ناو، یہِ کرِ ہا تِمن بڑٕ ایذا واتنایا، رب دی یِمن نٔو نعمت انشاءاللہ امہِ کھۄتہٕ بہتر۔ دوٚپنس، ترٛیٚیِم یۄس ژےٚ دۄس ٹھیٖک کٔرٕتھ، دوٚپنس، تتھ دۄسہِ تلہٕ کنہِ اوس یتیٖمن ہُنٛد مال، یتیٖمن ہُنٛد خزانہٕ، مگر تِم بچہِ ٲسۍ وۄنۍ لۄکٕٹۍ، تِم ٲسۍ وۄنۍ نافہم، ییٚلہِ تِم بٔڑۍ گژھن تِمن ترِ پانے فکرِ۔ گوٚو یُس علم پروردگارن خضر علیہ السلامس دیُت، سُہ علم اوس نہٕ موسیٰ کلیم اللہ۔ یِہوٚے چھُ میانیو جوانو، میانیو عزیزو، یِم چھِ کینٛہہ کتھٕ یِم زن راز و نیاز چہِ کتھٕ چھِ آسان۔ علمدار فرماوان، کُل علم چھُے الف لام تہٕ میٖم، ییٚلہِ ژٕ زان کرکھ۔ پرٛٮ۪تھ کتھ ترٛٲوِتھ، دوٚپمَے ترٛاو یہوٗدٮ۪ن، نصرانٮ۪ن، یہوٗدٮ۪ن، یِمن غٲرن ہٕنٛدۍ طریٖقہٕ ترٛاو، پرٛٮ۪تھ کتھ ترٛٲوِتھ، پر کتھ ترٛاو۔ غٲرن ہُنٛد طریٖقہٕ ترٛاو، سۄ کتھ پاو، یۄس کتھ ہٮ۪تھ آو جناب محمد۔ فقیٖرن پتہٕ پتہٕ پک، فقیٖرن پتہٕ پتہٕ، خدا دوستن پتہٕ پتہٕ پک، یِم واقعی خدا دوست آسن، یِم ژےٚ زان دِنَے، یِم ژےٚ پہچان کرناونَے۔ مولایہِ روم دپان، مولوی ہرگز نہ شد مولایہِ روم، تا غلامِ شمس تبریزی نہ شد۔ دوٚپُن، بہٕ نہ مولوی مولایہِ روم بنہٕ ہا کینٛہہ، اگر نہٕ غلٲمی مےٚ کرِ ہے شمس تبریزی۔ بابا داؤدی خاخی رحمت اللہ علیہ فرماوان پانے۔ کیٛاہ فرماوان، کٔرِو پانے مطالعہ، وٕچھِو۔ اس لیے میانیو جوانو، میانیو عزیزو، اَسہِ چھُ ناوٕے صوت الاولیاء، اولیاءن ہٕنٛز آواز۔ یہِ چھِ بستی روٗزمٕژ سعاداتن ہٕنٛز۔ پننٮ۪ن بُزرگن ہُنٛد طریٖقہٕ رٔٹِو، اتھ بُزرگن ہٕنٛدِس طریٖقس کٔرِو کیٛاہ؟ خدا کی قسم، پرٛٲنۍ ٲسۍ جنتی۔ کیٛاہ چھِ؟ پرٛٲنۍ چھِ جنتی انسان۔ پرٛانٮ۪ن ہُنٛد طریٖقہٕ رَٹ، اسلافن ہُنٛد طریٖقہٕ رَٹ۔ ژٕ مہٕ گژھ دٔچھُن کھووُر۔ نہ، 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 نہ۔ اس لیے صوت الاولیاء چھُے ژےٚ ونان، ژٕ کر یوٗنٹ قٲیِم، لائبریری قٲیِم، درسگاہ قٲیِم۔ کیازِ؟ تاکہِ سٲنۍ یوٗتھ بچہِ وٕنکٮ۪ن کیو فتنو فساد۔ لڑٲے چھنہٕ کرٕنۍ، جھگڑٕ چھنہٕ کرٕنۍ، کانٛگرِ چھنہٕ وایِنۍ۔ نہ، نہ۔ صرف چھُ پننِس عقیٖدس کیٛاہ کرٕنۍ؟ رٲچھ کرٕنۍ۔ کُس کیٛاہ کرِ، مجھے اس کے ساتھ نہیں۔ کانٛہہ رفع یدین کرِ، ٹھیٖک چھُ، کٔرِو۔ لڑٲے نہیں۔ کانٛہہ آمین زورٕ کرِ، کٔرِن، پرواے نہیں۔ ٹھیک، اس کو وہی ٹھیک لگ رہا ہے، ٹھیک ہے۔ مگر ژٕ کر پننِس رٲچھ۔ مخالفت تہِ نہٕ کینٛہہ، کٲنٛسہِ لیکھ لیکھ تہِ نہٕ کینٛہہ، مگر ژٕ کر پانس رٲچھ۔ ژٕ کر پننِس عقیٖدس رٲچھ۔ ژٕ کر پننٮ۪ن اسلافن ہٕنٛدِس طریٖقس رٲچھ۔ بس، یہ دین ہے، یہ اسلام ہے، یہ قرآن ہے۔ اللہ تعالیٰ چھُ ہیٚچھناوان اَسہِ پانہٕ ؤنۍ ماے تہٕ محبت۔ پتہٕ کُس کیٛاہ چھُ کران، وہ دیگر ہے، أمِس کیٛاہ تٔمِس سۭتۍ، مگر أسۍ چھِ پننِس طریٖقس پٮ۪ٹھ، انشاءاللہ۔ پننِس طریٖقس گژھِ نہٕ انسان اورٕ یورٕ چھیڑ خٲنی کرُن کینٛہہ۔ توے چھُ صوت الاولیاء تۄہہِ تام یہِ لۄکُٹ مۄکُٹ اکھ لٹریچر سوزان۔